تُہۍ وٕچھِو، اَسہِ چھِ اِمام بارَن پٮ۪ٹھ پانہٕ ؤنۍ شیٖن تیٖتۍ لَڑٲے، یعنی تیٖژاہ چھَنہٕ بنی اسرائیل، یِمن اسرائیل کٮ۪ن یہوٗدٮ۪ن تہٕ بیٚیہِ فلسطیٖن کٮ۪ن لُکن، ییٖژاہ اَسہِ معموٗلی أکسٕے عزادٲری پٮ۪ٹھ چھِ اَسہِ لڑٲے۔ ہُمن تہِ سۄے علم کڑٕنۍ، اَسہِ تہِ سۄے علم۔ ہُمن تہِ تِمے مرثی پرنہِ، اَسہِ تہِ تِمے مرثی پرنہِ، مگر اَمہِ پتہٕ تہِ چھِ أسۍ کران کینٛہہ پانہٕ ؤنۍ۔ سورُے تھاوان چھِ أسۍ بالائے طاق، اَمہِ پتہٕ چھِ أسۍ کیٛاہ پانہٕ ؤنۍ؟ گوٚو اَمیُک مطلب، یہِ چھُنہٕ دیٖن اوسمُت کینٛہہ، یِم چھِنہٕ دیٖندار کینٛہہ۔ وُنہِ چھُنہٕ اور دیٖن ژامُت کِہیٖنۍ۔ یُس مجلس چھِ، حسینیت چھِ، یہِ چھِ أکِس اِنسانَس باقیَن اِنسانَن سۭتۍ رَلاوان۔ حب الحسین یجمعنا۔ یہِ چھِ امام حسین علیہ الصلوۃ والسلام سُنٛد محبت۔ اَتہِ چھِ کرٛہُن تہِ، سفید تہِ، افریقن تہِ، ہندی تہِ، پاکستٲنۍ تہِ، ایرٲنۍ تہِ، عرب تہِ، سورُے اکھ بنان، عزادار امام حسین۔ مگر اَمہِ پتہٕ تہِ وٕچھو أسۍ سٲنۍ سوسایٹی مُختٔلِف۔ مسجد شریف چھِ کَمہِ خٲطرٕ؟ یہِ بنایہِ اَسہِ أکسٕے صفس منٛز۔ مگر مسجد شریف ہٕنٛدٮ۪ن معاملاتن منٛز چھُ کۭتیاہ اختلافات چھِ اَسہِ۔ گوٚو، یہِ چھُ آسان اَتٮ۪تھ امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد حدیث، اگر أسۍ تھاوو پننہِ جایہِ کاہ what, گوٚو اَتھ کاہ وٕٹہِ پتہٕ چھِنہٕ أسۍ وُتران کینٛہہ۔ چھا مُمکِن اکھ اِنسان سونٛچہِ پننہِ جایہِ، سانہِ مسجد شریفس منٛز چھِ أسۍ دِوان سٲری کُنی اذان، اشہد ان علی ولی اللہ، اَمہِ پتہٕ کِتھ کٔنۍ تھاوو أسۍ اختلاف؟ اَمہِ پتہٕ چھُنہٕ حق اختلافٕے بنان کانٛہہ، اَمہِ پتہٕ چھَنہٕ لڑٲیی بنان کانٛہہ، اَمہِ پتہٕ ہٮ۪کو نہٕ أسۍ، کیٛازِ أسۍ چھِنہ اعلان کران سٲری، یہِ علاقہٕ یُس چھُ، یہِ چھُ ولایت امیر المومنین علیہ الصلوۃ والسلام چھُ پابند۔ اَتہِ روٗز نہٕ وۄنۍ فرق کِہیٖنۍ تہِ نہٕ۔ اَتہِ روٗدۍ سٲری وۄنۍ اکھ، مگر اَمہِ پتہٕ تہِ کیٛاہ چھُ آسان اَسہِ؟ یُتھُے ذات گژھان چھِ انوالو، امام علیہ الصلوۃ والسلام عبادات، حج تہٕ زیارت، یِمو تل چھُنہٕ ننان مومِن، بلکہِ یُتھُے أکِس اِنسانس ذٲتی ٹیسٹ چھُ گژھان، یُتھُے أمۍ سٕنٛز شخصیت چھِنہٕ أسۍ پرزٕناوان، أمِس سۭتۍ معاملہٕ چھِ کران، أمِس سۭتۍ لڑٲے چھِ کران، اَتہِ چھِ سیوٚد ننان، یا اوس نہٕ پیروکار اہل بیت، یا اوس نہٕ اہل بیتن۔ کیٛازِ اہل بیتن چھِ اکھ صفت، یِمن چھِ وَنان کاظم الغیظ، کاظمین الغیظ، عافین عن الناس۔ امام موسیٰ کاظم علیہ السلام، مطلب کیٛاہ گوٚو امام موسیٰ کاظم؟ یعنی افسوس چھُ، اَسہِ چھَنہٕ گۄڈٕنٮ۪تھ پننٮ۪ن ائمہن ہٕنٛدۍ یِم اسماء گرامی چھِ، اَمیُک معنی تہِ چھَنہٕ اَسہِ پَیی۔ اَسہِ چھُ یوں ہی، یوں ہی چھِ أسۍ ہنٛگتہٕ منٛگ شیعہ۔ راتھ تہِ ووٚن مےٚ أکِس جایہِ یا اَمہِ برونٛہہ، أسۍ چھِ تِم فصلی شیعہ، أسۍ چھِ تِم نسلی شیعہ۔ سون مول موج ٲسۍ شیعہ، أسۍ تہِ چھِ شیعہ بنیمٕتۍ۔ محرم چھُ واتان، محرم صفر، أسۍ چھِ شیعہ بنان۔ رمضان چھُ واتان، أسۍ چھِ شیعہ بنان۔ باقٕے دۄہ چھِ گژھان ختم، اَسہِ چھُنہٕ تعلقٕے، لا تعلقی کران۔ مقصد سون چھُ، دیٖنُک مقصد، عزادٲری ہُنٛد مقصد چھُ، اہل بیتن ہُنٛد مقصد چھُ کہِ لُکھ گژھن أکسٕے جایہِ جمع گژھٕنۍ۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم یِمو کوٚر اَمہِ وِزِ تبلیغ، ییٚمہِ وِزِ عرب اوس منتشر گوٚمُت، یِمو بنوو اکھ عرب سوسایٹی۔ امیر المومنین علیہ الصلوۃ والسلام کوٚر ییٖتٮ۪ن ؤرین صبر، یُتھ نہٕ سوسایٹی بِکھرِ۔ یُس قلعہ خیبر کرِ فتح، یُس درِ خیبر کرِ نیست نابود، سُہ علی علیہ السلام اوس نہٕ کھوژان کٲنٛسہِ۔ مگر علی علیہ الصلوۃ والسلام سٕنٛز فکر ٲس، سماجس منٛز گژھِ نہٕ اختلاف پیوٚن، سوسایٹی گژھِ نہٕ درہم برہم گژھٕنۍ۔ نتہٕ ہیٚکہِ ہا امیر المومنین، یِوان تہِ چھِ لُکھ، یا علی ؤلِو، اکھ بٔڑ شخصیت چھِ امیر المومنین، ژٕ کر فقط، فوج گٔے میٲنۍ کٲم تیار کرٕنۍ۔